مسجد پاکس منٛز گژھِ بعض افراد ضروٗری اعتکاف کرٕنۍ۔ اگرے مسجد پاکس منٛز، محلس منٛز أکۍ نفرن تہِ کوٚر نہٕ اعتکاف، تمیُک وبال چھُ پوٗرٕ محلس یِوان۔ اعتکاف چھُ شروٗع گژھان، یُس ماہ رمضانُک ٲخری عشرٕ چھُ آسان، اتھ منٛز چھُ اعتکاف آسان کرُن۔ شروٗع چھُ گژھان یہِ 20 ماہ رمضان، آفتاب غروٗب گژھنہٕ برونٛٹھ برونٛٹھ گوٚژھ آسُن یہِ اعتکاف کرن وول مسجد پاکس منٛز دٲخل گوٚمُت۔ أمِس چھُ برابر روزُن تیوٗت کال، یوٗت کال نہٕ شوالُک ژٔنٛدٕر نظرِ گژھِ۔ أمِس چھِ اتھ منٛز پابندی ییٚمِچ کرٕنۍ کہِ مسجد پاکس نٮ۪بر چھُنہٕ أمِس نیرُن کینٛہہ، الا یہِ کہِ أمِس آسہِ کانٛہہ حاجت شرعیہ، جیسے یہِ کہِ أمِس چھُ گژھُن قریب یۄس مسجد پاک آسہِ، تتھ منٛز چھُ أمِس گژھُن جمعہ نماز پرنہٕ خٲطرٕ، اتھ چھُ اجازت۔ لیکن نمازِ جنازہ پرنہٕ خٲطرٕ اگر یہِ گوٚو، یِتھَے کٲٹھۍ یہِ گوٚو کٲنٛسہِ ہُنٛد تبلیغ بوزنہٕ خٲطرٕ، شبِ قدر آسہِ یا بیٚیہِ کانٛہہ، اگر یہِ گوٚو یِمن کامٮ۪ن خٲطرٕ، امہِ سۭتۍ چھُ اعتکاف پھٕٹان۔ جمعہ نماز خٲطرٕ اگر یہِ گوٚو، سۄ چھِ ضروٗرت، تمہِ سۭتۍ چھُنہٕ اعتکافس کانٛہہ فرق پٮ۪وان۔ بیٛاکھ گٔے حاجت طبعی، حاجت طبعیہ، جیسے یہِ کہِ اِنسانس چھُ وضوٗ خٲطرٕ نٮ۪بر نیرُن، أمِس چھُ پیشاب کرُن یا أمِس چھُ ضروٗری غسل کرُن، یہِ گٔے حاجت طبعیہ، یہِ چھُ ضروٗری، امہِ سۭتۍ چھُنہٕ، یہِ چھُ اِنسانس مجبوٗری۔ باقٕے گوٚو یہِ کہِ اِنسانس آیہِ تھۄکھ یا اِنسانس چھِ نَس صاف کرٕنۍ یا أمِس چھُ خٲلی مسواکٕے یوت کرُن، یِمو کامیو خٲطرٕ اگر یہِ درٛاو، امہِ سۭتۍ چھُ اعتکاف پھٕٹان۔ اگر أمِس تھۄکھ وغیرہ آسہِ ترٛاوٕنۍ، أمِس یہِ کھوٗلِن مسجد پاکس دٲر، اپٲری ترٛٲیِن۔ لیکن تھۄکھ ترٛاونہٕ خٲطرٕ اگر یہِ نٮ۪بر درٛاو، امہِ سۭتۍ چھُ اعتکاف پھٕٹان۔ حتیٰ کہ علماء کرام چھِ فرماوان یہِ کہِ اگر سا کانٛہہ اِنسان چھُ، أمۍ کوٚر استنجا، تتھ منٛز چھُ پٮ۪وان ضروٗری آب استعمال کرُن، لیکن آب استعمال کرنہٕ پتہٕ چھنہٕ صابن ضروٗری آسان، یہِ چھُنہٕ ضروٗری صابن استعمال کرٕنۍ کینٛہہ۔ اگر سا کٲنٛسہِ صابن ضروٗری استعمال کٔر، یعنی أمۍ کٔر استعمال استنجا پتہٕ، احسن الفتاوس منٛز چھُ لیکھِتھ کہِ امہِ سۭتۍ تہِ چھُ اعتکاف پھٕٹان، یوٗت چھُ احتیاط کرُن۔ غرض یہِ کہِ یُس مسجد پاکس منٛز یُس احاطہٕ چھُ، تمہِ نٮ۪بر گوٚژھ نہٕ یہِ نیرُن کینٛہہ۔ اگر یہِ أکِس مِنٹس یا تمہِ کھۄتہٕ کم وقتس تہِ نٮ۪بر درٛاو، امہِ سۭتۍ چھُ اعتکاف پھٕٹان۔ یِتھ کٲٹھۍ مرد حضرات چھِ اعتکاف کران، یِتھے کٲٹھۍ چھِ خواتین تہِ، تِم تہِ ہٮ۪کن اعتکاف کٔرِتھ۔ تِمن چھُ کرُن تتھ جایہِ اعتکاف یتھ جایہِ تِم عموٗمی اعتبار نٮ۪ماز چھِ پران۔ یعنی تِم کٔرِن اکھ لۄکُٹ اکھ کمرٕ متعین کہِ اسہِ چھُ یتھ جایہِ اعتکاف کرُن۔ اعتکافس خٲطرٕ چھُ ضروٗری روزٕ، یعنی سُے ہیٚکہِ اعتکاف کٔرِتھ یُس روزدر آسہِ۔ یُس اِنسان روزدر آسہِ، سُہ ہیٚکہِ نہٕ اعتکاف کٔرِتھ کینٛہہ۔ معلوٗم سپدیو یہِ کہِ یۄس خاتوٗن حیضس منٛز آسہِ، سۄ ہیٚکہِ نہٕ سُنت اعتکاف کٔرِتھ کینٛہہ۔ وۄنۍ اگر کانٛہہ خاتوٗن بیٖٹھ اعتکافس، تٔمِس آو اتھ دوران حیض، أمِس چھُ امے ساتہٕ یہِ، یُس أمِس یہِ اعتکاف چھُ آسان، یہِ چھُ امے ساتہٕ فاسد گژھان، یعنی یہِ چھُ پھُٹان۔ اگر یہِ خاتوٗن اتھ کمرس منٛز اعتکافس منٛز بیٖٹھ، یہِ ہیٚکہِ اصل پٲٹھۍ پننٮ۪ن گرِکٮ۪ن بٲژن سۭتۍ مُلاقات کٔرِتھ، پننِس خاندارس سۭتۍ تہِ ہیٚکہِ یہِ اصل پٲٹھۍ کتھ باتھ کٔرِتھ، لیکن یُس خاص تعلق چھُ، صنفی تعلق، سُہ ہیٚکہِ نہٕ یہِ قٲیِم کٔرِتھ کینٛہہ، سُہ چھُ حرام۔ باقٕے عام کتھ ہیٚکہِ یہِ آرام سان کٔرِتھ۔ وۄنۍ چھُ کانٛہہ مسجد پاکس منٛز یا یہِ خاتوٗن چھِ گرس منٛز، اعتکاف پھُٹ کُنہِ اعتبار، بغیر ضروٗرت کہِ یہِ درٛاو نٮ۪بر، یا یہِ خاتوٗن درٛایہِ کمرٕ نٮ۪بر، کمرس نٮ۪بر درٛایہِ یہِ، ییٚمہِ سۭتۍ اعتکاف چھُ پھُٹان۔ وۄنۍ چھُ یہِ کہِ یہِ کرِ اتھ دۄہس کرِ یہِ قضا، یعنی عیٖز پتہٕ تھایہِ یہِ أکِس دۄہس روزٕ، بیٚیہِ کرِ أکِس دۄہس قضا۔ أکِس دۄہس چھِ أمِس ضروٗری قضا تہِ کرٕنۍ اور أکِس دۄہس چھَس روزٕ تہِ تھاوٕنۍ۔ ییٚتہِ چھُ بیٚیہِ بیٛاکھ خیال بعض لُکن یہِ تہِ کہِ یُس سا یہِ معتکف چھُ آسان، یُس یہِ اعتکافس منٛز چھُ آسان، أمِس گوٚژھ نہٕ کٕہٕنۍ وٕچھُن، یعنی مستوٗرات گژھن أمِس وٕچھنہِ کینٛہہ۔ تۄہہِ آسِوٕ وٕچھمُت اَتے یہِ کہِ ییٚمہِ ساتہٕ یہِ نیران چھُ نٮ۪بر، یہِ چھُ تھاوان پٮ۪ٹھٕ پردٕ۔ حالانکہ اگر أمِس خواتیٖن وٕچھن تہِ، اگر نظر پیٚیہِ تہِ، اَمہِ سۭتۍ چھُنہٕ اعتکاف پھٕٹان کینٛہہ، اَمہِ سۭتۍ چھُنہٕ کٕہٕنۍ فرق پٮ۪وان اعتکافس۔ یِتھَے کٲٹھۍ کانٛہہ اِنسان چھُ، أمِس چھُنہٕ گرس منٛز کٕہٕنۍ بتہٕ اَنن وول، أمِس چھُنہٕ کھٮ۪ن چٮ۪نُک سامان کٕہٕنۍ اَنن وول۔ تَمہِ ساتہٕ چھِ مجبوٗری، یہِ ہیٚکہِ تَمہِ ساتہٕ پانہٕ تہِ گرٕ گٔژھِتھ۔ یِتھَے کٔنۍ مسجد پاکس منٛز چھُنہٕ انتظام بیت الخلاہُک کینٛہہ، تَمہِ ساتہٕ ہیٚکہِ یہِ، اگر أمِس قریٖب آسہِ پَنُن مکان، یہِ ہیٚکہِ تَمہِ ساتہٕ تور پَنُن گرٕ تہِ گٔژھِتھ، یہِ پَنُن قضایہِ حاجت پوٗرٕ کرنہٕ خٲطرٕ۔ بیٚیہِ چھُ بعض یہِ تہِ سمجھان کہِ پٮ۪ٹھٕ ژادرٕ ترٛاوٕنۍ، پٮ۪ٹھٕ سُہ پردٕ ترٛاوُن، حُجرٕ بناوُن، سُہ چھُ ٹھیٖک، مُستحب چھُ، تَمہِ سۭتۍ چھِ یکسویی گژھان، تَمہِ سۭتۍ چھُ اِنسان ستر تہِ گژھان بہتر، یعنی اِنسان چھُ اَصٕل پٲٹھۍ عبادت تہِ کران، الگ تھلگ روزان، پننہِ اعتبار کران بہتریٖن کوٗشِش عبادتس منٛز، دُعا وغیرہ کران۔ لیکن پردٕ ترٛاوُن، سُہ حُجرٕ بناوُن، یہِ چھُنہٕ ضروٗری کینٛہہ۔ اگر کانٛہہ تَمہِ ورٲے تہِ روٗد اعتکافس منٛز، کٕہٕنۍ حرج چھُنہٕ۔ بلکہِ اِنسان ہیٚکہِ پوٗرٕ مسجد پاکس منٛز کُنہِ جایہِ تہِ شۄنٛگِتھ، کُنہِ جایہِ تہِ ہیٚکہِ سُہ کھٮ۪تھ چٮ۪تھ، سُہ ہیٚکہِ کُنہِ جایہِ تہِ اعتکافس منٛز روٗزِتھ۔ بیٛاکھ مسلہٕ چھُ یِوان پیش، کُنہِ ساتہٕ چھُ گژھان یہِ کہِ کُنہِ ساتہٕ چھُنہٕ مسجد پاکس منٛز آبٕے آسان، چاہے پاور اوس نا یا بیٚیہِ کینٛہہ اوس نا، اَمہِ ساتہٕ ہیٚکہِ یہِ کۄلہِ پٮ۪ٹھ گٔژھِتھ، اَمہِ ساتہٕ ہیٚکہِ یہِ قریٖب، اگر أمِس کانٛہہ پَنُن زانَن وول اوس، پَنُن دوست یا پَنُن اوس کانٛہہ رِلیٹِو، یہِ ہیٚکہِ اَمہِ ساتہٕ یِہُنٛد گٔژھِتھ، اَتہِ وضوٗ وغیرہ کٔرِتھ۔ اگر أمِس باسان کانٛہہ حرج چھُس باسان، یہِ ہیٚکہِ پَنُن گَرٕ تہِ گٔژھِتھ، تَتہِ یہِ طہارت یا ییٚمِس پٲکی آسہِ حٲصِل کَرٕنۍ، استنجا آسہِ سۄ کَرُن یا وضوٗ چھُ سۄ کَرُن، تَتہِ ہیٚکہِ یہِ کٲم کٔرِتھ، اگر نَے قریٖب انتظام چھُ کینٛہہ تیٚلہِ۔ بیٚیہِ چھُ بیٛاکھ کَتھ یہِ کہِ یُس یہِ معتکف چھُ آسان، أمِس چھِ یِم دۄہ قۭمتی بَناوٕنۍ۔ یہِ خاتوٗن آسیا، یہِ مرد آسیا، یِمن دۄہن چھِ أمِس کثرت سان دُعا کَرٕنۍ، یِمن دۄہن چھِ أمِس کثرت سان نوافل پَرٕنۍ، تسبیحات پَرٕنۍ، سبحان اللہ پَرُن، الحمدللہ پَرُن، اللہ اکبر پَرُن، لا الہ الا اللہ، اَمِچ کثرت سان پابندی کَرٕنۍ، درود پاک اَمِچ کثرت کَرٕنۍ، استغفار اَمِچ کثرت کَرٕنۍ، اور یِم دیٖنی کِتاب آسن، تَمیُک مُطالعہ کَرُن، قرآنِ پاکس تِلاوت کَرُن، تَمیُک ترجمہٕ وغیرہ پَرُن، تاکہِ اِنسان کَرِ یِمن دۄہن روحٲنیت پَنٕنۍ مضبوٗط۔ ییٚمہِ ساتہٕ پَتہٕ یہِ نیرِ، أمِس آسہِ اکھ أنٛدرٕ دِلس منٛز اکھ انقلاب آمُت۔ پَتہٕ گژھِ یہِ زیادٕ زیادٕ نیکیَن کُن اور گۄناہن نِش بچہِ یہِ۔ بیٚیہِ چھُ بوٚڑ بار فٲیدٕ اَتھ، یُس یہِ اعتکاف چھُ کران، یہِ چھُ شبِ قدر لبان۔ تِکیازِ اعتکافس منٛز روزن وول چھُ، چاہے سُہ اِنسان شٔنگِتھ تہِ آسہِ، سُہ چھُ یِوان عبادتس منٛزٕے ماننہٕ۔ سُہ اگر آرام تہِ کرِ، تِکیازِ أمۍ چھُ یِمن 10 دۄہن دوٚپمُت کہِ بہٕ ہسا کرٕ اعتکاف خۄدا صٲبنہِ خٲطرٕ، بہٕ ہسا کرٕ عبادت۔ وۄنۍ اگر یہِ کھیٚیہِ چیٚیہِ تہِ مسجد منٛز، وۄنۍ اگر یہِ خاتوٗن شۄنٛگہِ تہِ، یہِ کھیٚیہِ چیٚیہِ تہِ اتھ کمرس منٛز، یہِ چھُ سورُے یِوان عبادتس منٛزٕے۔ گوٚو، یُس یہِ معتکف چھُ آسان، یہِ چھُ شبِ قدر لبان۔ لہذا یہِ چھُ بوٚڑ بار فضیلت، یہِ چھُ واریاہ بوٚڑ بار اللہ تعالیٰ سُنٛد اکھ انعام یتھ اُمتس پٮ۪ٹھ۔